السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس خطرناک اَپڈیٹس مُتعلِق کَتھ، یُس زَن آز جوٚمِس منٛز پیش چھُ آمُت۔ دوستو، جوٚمِس منٛز چھُ اوسمُت اَکھ کٔشیٖرِ ہُنٛد لٔڑکہٕ، یُس زَن تَتہِ MBBS degree چھُ اوسمُت کَران JMC جوٚمَس منٛز، لیکِن تَتہِ کوٚر کِہیٖنۍ لوکلو چھُکھ سُہ روٚٹمُت تہٕ تٔمِس چھُکھ واریاہ زیادٕ پِٹٲے کٔرمٕژ، ییٚمہِ کہِ وجہ سۭتۍ تٔمِس کَلَس منٛز مَس تُل چھُنہٕ بِچٲرِس روٗدمُت تہٕ تٔمِس چھِ واریاہ زیادٕ ٹیپ آمژٕ۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھٕے ویٖڈیو کِلِپ، اِنشاء اللہ پَتہٕ کَرو أسۍ برٛونٛہہ کُن مٔزیٖد کَتھ۔ چلو دوستو، وٕچھِو تۄہہِ ویٖڈیو کِلِپ۔ دوستو، تۄہہِ وٕچھِو کہِ کشمیٖرُک لٔڑکہٕ یُس تہِ نٮ۪بر چھِ گژھان، کالہٕ چھِ یِوان اکھ خبر، صُبحٲے چھِ یِوان بیٛاکھ خبر۔ دوستو، اَمیُک مطلب گوٚو کٔشیٖرِ ہُنٛد لٔڑکہٕ چھُنہٕ کُنہِ تہِ جایہِ سیف کِہیٖنۍ۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیون سبسکرایب، اور اگر فیس بُک پیج پٮ۪ٹھ چھِو وٕچھان، تہٕ پیج کٔرۍزیون فالو۔ اِنشاء اللہ سَمکھو بیٚیہِ کُنہِ نٔیِس اَپڈیٹَس منٛز، توٚتام بِہِو تُہۍ تہِ رَبَس حوالہٕ، مےٚ دِیِو اِجازت، اللہ حافظ۔